کٔشیٖر چھےٚ، یہِ چھُ اکھ، یَتھ أسۍ وَنان سِری، سِر چھِ أسۍ وَنان رازن۔ یہِ چھُ سِرن ہُنٛد طلسمٲتی خزانہٕ، کٔشیٖر۔ اَمیُک مطلب زَن گوٚو، یۄس کُلہُم کٔشیٖر أسۍ نِمہون، یَتھ منٛز چھِ تیٖتۍ بُزرگ آمٕتۍ پٔتمٮ۪ن ساسہٕ بَد ؤرین منٛز، تیٖتۍ روحٲنی بُزرگ، یِمو یَتھ زٔمیٖنَس پٮ۪ٹھ پننہِ طریٖقہٕ عبادت کٔر۔ تَمہِ لحاظہٕ چھِ یہِ مُقدس یہِ زٔمیٖن، تہٕ تَوَے چھِ یَتھ وَنان پِروٲر، تہٕ تَوَے چھِ یَتھ وَنان ریٚشوٲر۔ یۄس ییٚتہِ تصوفٕچ رٮ۪وایت چھِ، اَمہِ برٛونٛہہ تہِ چھِ ییٚتہِ سِری رٮ۪وایت، ریشن ہٕنٛز رٮ۪وایت۔ تہٕ تَمہِ برٛونٛٹھ تہِ چھِ اَسہِ یِم زَن باقٕے عقیٖد چھِ، تِمَن ہٕنٛز صوٗفیانہ رٮ۪وایت، تَتھ وَنان چھِ أسۍ مِسٹِسِزم۔ تہٕ اِسلٲمی گوٚو صوٗفیٖزم۔ گوٚو ساسہٕ بَد ؤریو پٮ۪ٹھ چھُ ییٚتہِ روحٲنی دُنیا، تہٕ روحٲنی دُنیا سۭتۍ وابستہٕ بٔڑۍ یِم زَن یِمَن أسۍ وَنو درویش صفت اِنسان، ییٚمۍ سرِ زٔمیٖنَن وٕچھمٕتۍ تہٕ پٲدٕ کٔرمٕتۍ۔ اَوٕ کِنۍ چھُس بہٕ وَنان زِ یُس زَن ییٚتہِ صوٗفی شٲعری ہُنٛد سلسلہٕ چھُ، سُہ سلسلہٕ چھُ سٮ۪ٹھاہ قدیٖم۔ تہٕ اَتھ قدیٖم رٮ۪وایتَس منٛز ییٚمہِ ساتہٕ أسۍ وُن دِوان چھِ، زول دِوان چھِ اَتھ سوٚدرَس، اَسہِ چھُ باسان کہِ اَسہِ ہسا چھِ کٔرمٕتۍ سٮ۪ٹھاہ بٔڑۍ لوٗکھ پٲدٕ۔ بلکہِ وَنان چھُس بہٕ، اَسہِ چھِ کٔرمٕتۍ تِم 20 ٹُو 30 ٹُو 35، بلکہِ 40 تامَتھ پٔتمٮ۪ن 700، 800 ؤرِین منٛز صوٗفی شٲعر پٲدٕ۔ تِمَن چھُس وَنہٕ بہٕ روحٲنی بُزرگ تہِ، یِم زَن ییٚمہِ قومٕکۍ پِلٲرٕس چھِ۔ یِمَن چھُس وَنان، یِم ہسا چھِ تھمب اَکہِ قومٕکۍ، مضبوٗط تھمب۔ تیُتُے یوت نہٕ کینٛہہ، بہٕ چھُس یِمَن وَنان، یِم ہسا چھِ سٲنۍ اِنٹِلٮ۪کچُوَل، یعنی یِہٕنٛز فِکری سطح یۄس چھِ، یہِ فِکری سطح چھِ تیٖژ تھٔز، ییٚمیُک پرواز، ییٚمیُک وُپھوار چھُ، یَتھ أسۍ آز وَنان چھِ أسۍ ساینسی لینٛگویج منٛز، اَتھ چھِ وَنان أسۍ لایٹ یِیٲرٕس۔ یعنی یِہُنٛد یۄس نظر، روحٲنی نظر چھِ، یُس یِہُنٛد روحٲنی، یۄس فِکر چھِ، تہٕ تَمیُک پرواز چھُ آسمانو ہیوٚر۔ سُہ کِتھ کٔنۍ چھُ اَسہِ نَنان؟ سُہ چھُ نَنان اَسہِ تَمہِ کلام سۭتۍ، لعل ٲسِن یا شیخ العالم۔ تہٕ تَمہِ پَتہٕ یۄس زیٖٹھ رٮ۪وایت چھِ سٲنۍ صوٗفی شٲعری ہٕنٛز، سۄ چھِ سٮ۪ٹھاہ مُقدس رٮ۪وایت، فِکری اعتبار تہِ تہٕ موضوٗعی اعتبار تہِ۔ موضوٗعی اعتبار گوٚو کہِ تَتھ منٛز چھُ علمِ تصوف تِتھ کٔنۍ وَننہٕ آمُت زِ ییٚمہِ ساتہٕ أسۍ شمس صٲبُن شعر، ییٚمہِ ساتہٕ أسۍ رحمان ڈار صٲبُن شعر، نعمہٕ صٲبُن شعر، ییٚمہِ ساتہٕ أسۍ رحیم صٲبِ سوپور سُنٛد شعر، کٲنٛسہِ تہِ، احمد بٹوٲرۍ صٲبُن شعر، صمد میٖر صٲبُن شعر، احد زرگر صٲبُن شعر، ییٚمہِ ساتہٕ أسۍ پران چھِ، اَسہِ چھُ باسان کہِ یِمن ہسا چھُ پرٛیکٹِکل دُنیا ویوٚد۔ یعنی یہِ چھُ ایکسپیٖریَنس باسان، تجربہٕ یَتھ أسۍ وَنان چھِ۔ اَکھ گٔے کَتھ، بہٕ تہِ چھُس شٲعر، بہٕ چھُس وَنان لفظو دٔسۍ، وونان چھُس بہٕ پَنُن تجربہٕ، روحٲنی تجربہٕ ووٚن بہٕ لفظو دٔسۍ، کیٛازِ مےٚ چھُ اَمیُک علم کم و بیش۔ مگر بیٛاکھ گوٚو، مےٚ چھُ باسان، یِمن ہسا ییٚمہِ ساتہٕ شمس فقیٖرن ووٚن، شِنیا گٔژھتھٕے اوس میون اولُے، أمۍ عشقہٕ نارن زولُے، گنہِ رٔژ ترٛوونم رۄنہِ منٛز زولُے، شرۄنۍ شرۄنۍ بوزان ژاس۔ یہِ چھِ ییٚمہِ ساتہٕ وجوٗدِ آدم یَتھ أسۍ وَنان چھِ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن اَتھ منٛز روح ترٛوو، مٔرِس منٛز ترٛووُن روح۔ شمس فقیٖر چھُ یِہوٚے کَتھ وَنان۔ اچھا، اَتنَس چھُ اَکھ اَہم کَتھ یُس بہٕ وَنان چھُس بار بار، سۄ گوٚو یہِ کہِ اَسہِ ہسا یُس یَتھ أسۍ وَنان چھِ میٹافر، اصطلاح تہٕ استعارہ، تہٕ یۄس اَسہِ سانہِ شٲعری ہُنٛد میٹافر چھُ، استعارٕ چھُ، یہِ چھُ میانہِ خیال یُس زَن مشرقی شٲعری اَسہِ چھِ، کُل مشرقی شٲعری، تَتھ مشرقی شٲعری منٛز تہِ چھُ صوٗفی شٲعری منٛز استعارٕ ورتاونہٕ، محاورٕ، صوٗفیانہٕ محاورٕ ورتاونہٕ آمُت، استعارٕ ورتاونہٕ آمُت، ترکیب سٲزی تہٕ اصطلاح سٲزی چھِ ورتاونہٕ آمٕژ سٮ۪ٹھاہ تھٔز۔ مگر کٲشِر صوٗفی شٲعری ہُنٛد یُس یہِ محاورٕ چھُ، میانہِ خیال چھُ یہِ الگ۔ تہٕ یہِ چھُ اعلیٰ تہِ۔ ییٚمہِ ساتہٕ تُہۍ پران چھِو احمد بٹوٲرۍ سُنٛد نَے پٔرۍزیو تُہۍ، ییٚمہِ ساتہٕ تُہۍ رحمان ڈارُن ششرنگ پٔرۍزیو، ییٚمہِ ساتہٕ تُہۍ أمِس حظ سۄچھ کرٛال صٲبُن دَپیومَس تہٕ دوٚپنَم پٔرۍزیو، ییٚمہِ ساتہٕ تُہۍ ماچھ تُلٕر پٔرِو، ییٚمہِ ساتہٕ تُہۍ شِنیا گٔژھتھٕے پٔرِو، تخلیٖقِ آدم، اَسہِ چھُ باسان کہِ یِمن ہسا اوس یہِ، یُس زَن یہِ روحٲنی دُنیا چھُ، اَسہِ چھَنہٕ پَتہ سُہ کیٛاہ چھُ، مگر پَران پَران چھُ باسان کہِ یِمَن ہسا اوس برٛونٛہہ کَنہِ روحٲنی دُنیا۔ تہٕ یِم ٲسۍ اَمِکۍ طٲلب تہِ ٲسۍ، اَمِکۍ رٲہی تہِ ٲسۍ، مگر یِمو اوس یہِ سوٚرمُت یہِ دُنیا۔ تہٕ پَتہٕ کوٚر یِمو شٲعری کیٛاہ گٔے، صوٗفی شٲعری تہٕ سٲرٕے شٲعری، سۄ گوٚو یُس أنٛدرٕ تۄہہِ کانٛہہ ناگ وُزِ، أنٛدرٕ تۄہہِ کانٛہہ خیال وُزِ، أنٛدرٕ تۄہہِ کانٛہہ تجرُبہٕ سپدِ، روحٲنی تجرُبہٕ، تَمِچ لفظ باوتھ، لفظ باوتھ۔ پَتہٕ چھُ وٕنہِ سۄ لفظ باوتھ کِژھ آسہِ۔ پرٛٮ۪تھ کٲنٛسہِ شٲعرَس چھُ پَنٕنۍ لفظ باوتھ الگ، مگر پرٛٮ۪تھ کٲنٛسہِ شٲعرَس چھُ سۄ لفظ باوتھ پَنُن پَنُن مرتب دِوان، تخلیٖقی مرتب۔ روحٲنی مرتب چھُ سارنٕے پننہِ اندازٕ ہیوٗ یا بیوٚن، مگر یُس زن تخلیٖقی مرتب چھُ، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ شٲعرس الگ الگ آسان۔ أزکِس دُنیاہس منٛز چھِ أسۍ ونان کہِ یہِ رٮ۪وایت حظ مۄکلے، بلکہِ چھُ یہِ وننہٕ آمُت کہِ احد زرگرس پتہٕ نہ سا روٗز رٮ۪وایت کینٛہہ صوٗفی شٲعری ہٕنٛز۔ مگر چوٗنٛکہِ بہٕ چھُس لۄکُٹ مۄکُٹ طٲلبہِ علم صوٗفی شٲعری ہُنٛد، تہٕ بیٚیہِ چھُ مےٚ پرنومُت قریب 36 ؤرین یونیورسٹی سطحس پٮ۪ٹھ صوٗفی شٲعری تہٕ علمِ تصوف۔ بہٕ چھُس نہٕ یہِ مانان کہِ یہِ ٹریڈِشن ہسا مۄکلیو یا یہِ سلسلہٕ مۄکلیو، کیازِ کانٛہہ سلسلہٕ چھُنہٕ اَنٛد واتان کہِ بیٚیہِ خاص کر صوٗفی سلسلہٕ یہِ چھُ، اللہ تعالیٰ چھُ ووٚنمُت اکھ، قرآنِ مجیدس منٛز چھِ آیت، "اللہ نور السماوات والارض"، یعنی خداوند کریم سُنٛد نوٗر چھُ یتھ ذرٕ ذرس منٛز، لہذا چھُ ییٚتیُک ذرٕ یتھ درٛمنس پٮ۪ٹھ أسۍ بِہِتھ چھِ، یہِ چھُ زِندٕ۔ یتھ کُرسی پٮ۪ٹھ بہٕ بِہِتھ چھُس، یہِ چھُ زِندٕ۔ تہٕ ییٚمہِ ساتہٕ یہِ زِندٕ چھُ، تیٚلہِ چھِ صوٗفین ہٕنٛز سۄ کتھ زِندٕ، یۄس تِمو ؤنۍ۔ سۄ چھِ از پکان سلسلہٕ دار۔ تہٕ لہذا چھُ از تہِ امیُک دُنیا، ہاں، پنُن پنُن بِتُر، تخلیٖقی بِتُر، پنُن پنُن روحٲنی بِتُر، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ پننہِ مقدورٕ موٗجوٗب۔ تہٕ از ییٚمہِ ساتہٕ بہٕ وٕچھان چھُس صوٗفی شٲعری، تہٕ مےٚ چھُ باسان کہِ أسۍ چھِ، اگر امیُک مطلب گوٚو نہٕ، سٲنۍ صوٗفی شٲعری چھَنہٕ برٛونٛہہ پکان، پکان چھِ۔ اتھ منٛز چھِ أسۍ، وٕچھ مےٚ مُختٔلِف شٲعر وٕچھ مےٚ، مگر اتھ منٛز چھُ مےٚ بیٛاکھ اکھ، مطلب ییٚمِس مُتعلِق أسۍ وٕنکیٚنس کتھ کران چھِ، سُہ گوٚو یہِ ہسا یہِ عادل مصطفی صٲب۔ یِہُنٛد قلمی ناو چھُ علی مستانہٕ۔ چھُ اکھ جوان سال لڑکہٕ، تہٕ مےٚ تہِ پٔر یِہٕنٛز شٲعری۔ تہٕ شعر پران پران باسیو مےٚ کہِ ہے، یُس ہسا اَسہِ یَتھ أسۍ وَنان چھِ کہِ یۄس حظ یَتھ مےٚ ووٚنوٕ کہِ محاورٕ یا اصطلاح، صوٗفی شٲعری ہُنٛد اصطلاح، تہٕ یہِ ہسا چھُ از شٲعر ورتاوان۔ تہٕ یِمو تہِ چھُ سُہ اصطلاح، سُہ محاورٕ پننہِ اندازٕ ورتومُت۔ بیٛاکھ کتھ، مگر یِمو چھُ تتھ اصطلاح سٲزی منٛز اکھ نویر اوٚنمُت، یُس مےٚ یِہُنٛد کلام پٔرِتھ باسیو۔ سُہ نویر کیٛاہ چھُ؟ سُہ چھُ لفظن ہُنٛد نویر، سُہ چھُ ترکیبن ہُنٛد نویر، سُہ چھُ اصطلاحن ہُنٛد نویر۔ تہٕ تِمن اصطلاحن منٛز ییٚمہِ ساتن مےٚ وُچھ کہِ یِمن منٛز چھا ہیوٚکمُت موضوع ویپِتھ۔ اِمپاٹنٹ کتھ چھِ، ہے، موضوع چھا ہیوٚکمُت، اتھ اصطلاحس منٛز چھا ویپیومُت یہِ موضوع؟ تۄہہِ ووٚنوٕ ٲنہٕ، تۄہہِ ووٚنوٕ سوٚدُر، مگر پتہٕ چھا اتھ لفظس منٛز سُہ تجرُبہٕ ویپیومُت یُس تجرُبہٕ شٲعرس باوُن چھُ؟ ییٚمہِ ساتہٕ مےٚ یِہُنٛد شٲعری شعر پوٚر یا شٲعری پٔر، کینٛہہ شٲعری بوٗز مےٚ یِہٕنٛز، مےٚ چھُ باسان کہِ یِمن ہسا چھُ اکھ یہِ کہِ علمِ تصوف یُس چھُ، یِم چھِ اتھ روحٲنی دُنیاہس سۭتۍ وابستہٕ۔ تہٕ بوزنہٕ کِنۍ چھُ یِمن، یُس زن سٮ۪ٹھاہ بوٚڑ فقیٖر اوس، بوٚڑ فقیٖر، سُہ اوس مردِ قلندر، سُہ گوٚو علی صٲبِ دٔسِل۔ مےٚ چھُ یہِ فخر پننہِ جایہِ کہِ مےٚ اوس پانس بابا صٲب، یِمو، سُہ اوس قطبِ عالم۔ تہٕ مےٚ اوس یہِ ہسا یہِ، یُس مےٚ پیٚتٕر اوس، تہٕ تٔمِس اوس تہٕ مُرشِد علی دٔسِل صٲب، تہٕ مےٚ چھُ اکھ راتھ تِمن سۭتۍ گُزٲرمٕژ۔ اللہ تعالیٰ کٔرِنۍ تِمن مغفرت۔ تہٕ یُس زن اَسہِ علی مستان صٲب چھِ، یا وَنہٕ بہٕ یِم عادل مصطفی صٲب چھِ، یِمن حظ چھُ کہِ یِمن چھُ اتھ سلسلس سۭتۍ تعلق، اَمی سلسلٕکۍ چھِ یِم۔ لہذا مےٚ چھُ باسان کہِ یُس زن یِمن سُہ سلسلہٕ چھُ، تَمہِ سلسلس منٛز چھُ یِمو پرکھومُت سۄ ذات، گۄڈٕ پننِس مۄرشِد سٕنٛز ذات، پتہٕ سۄ ذاتِ مُقدس، ییٚمِس مُتعلِق یہِ وننہٕ آو کہِ یہِ کائنات ہسا چھُ تٕہنٛدِ شوقہٕ پٲدٕ گوٚمُت، سُہ گوٚو حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، خداے تہٕ خداے سُنٛد رسوٗل۔ تہٕ یِمنٕے دۄن، یِم زن خداے تہٕ خداے سُنٛد رسوٗل چھِ، یِمنٕے ذاتن منٛز چھُ تصوف ؤسِتھ۔ تصوف چھُ یِہوٚے، ییٚمۍ خداے سٕنٛز ذات زٲنۍ، تٔمۍ زون تصوف۔ ییٚمۍ خداے سٕنٛدِس نبی، ٹٲٹھِس نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم سٕنٛز ذات زٲنۍ، تٔمۍ زون تصوف۔ تِکیٛازِ یہِ چھُ روحٲنی دُنیا، مگر یہِ چھُ پوٚز کہِ یِہٕنٛز یۄس شٲعری چھِ، تہٕ یہِ شٲعری چھِ ہاوان تہٕ باوان، یعنی دٔچھُن تہٕ کھووُر ہاوان چھِ۔ یہِ چھِ ہاوان زِ ہے، کہِ بہٕ ہسا چھَس أکِس تِتھِس جوان سال شٲعرٕ سٕنٛز شٲعری، یُس علمِ تصوفُک رٲہی چھُ، یُس علمِ تصوفُک طٲلب چھُ۔ تہٕ باقٕے گوٚو شعرانہٕ یِم زَن گوٚن چھِ آسان، شعرانہٕ گوٚن چھُنہٕ، یعنی یہِ چھُ اِنسان، ییٚلہِ اِنسان گۄڈٕ کُنہِ دُنیاہَس منٛز واتان چھُ، پَتہٕ چھُ اَتھ دُنیاہَس منٛز اِنسان خۄخٕش کَران، پَتہٕ چھُ گۄڈٕنِکِس پٲوِس کھَسان، پَتہٕ چھُ بیٛاکھ پوو، پَتہٕ چھُ بیٛاکھ پوو، تہٕ پَتہٕ چھُ ٲخری۔ یِتھ کٔنۍ اَسہِ یہِ زَن أسۍ کَرو تصوفٕکۍ مٔنزِل أسۍ کَران، یہِ چھِ کَران فنا فی ذات ٹُو انا اللہ، فنا فی اللہ تہِ نہٕ انا اللہ تہِ، پَتہٕ چھُ بقا باللہ۔ تَمہِ پَتہٕ تہِ چھُ بیٛاکھ مُقام، تَمیُک ہٮ۪کہٕ نہٕ بہٕ ذِکِر ییٚتنَس کٔرِتھ، سُہ چھُ بَڑٕ پیچیدٕ مسلہٕ تہٕ بَڑٕ سِری مسلہٕ۔ تہٕ گوٚو اِنسانَس چھُ پَکُن مقام در مقام۔ تہٕ لہذا تخلیٖقی اعتبار تہِ چھِ یِم تَتھ سٹیجَس پٮ۪ٹھ، یِم چھِ پَکان، یِم چھِ پَکان۔ تہٕ مےٚ چھُ باسان زِ اگر یہِ جوان سال شٲعر اگر صوٗفی شٲعری منٛز أمۍ قدم ٹھٔہرو، اگر أمۍ اَتھ تخلیٖقی دُنیاہَس منٛز پَنُن قدم ٹھٔہرو، مےٚ چھُ باسان کہِ یہِ دُنیا یُس اَسہِ باسان آز کھُلا باسان چھُ، کُنہِ حدس تامَتھ چھُ باسان کھُلا۔ حالانکہِ سٮ۪ٹھاہ صوٗفی شٲعر چھِ اَسہِ وٕنکیٚنَس پنٛنہِ پنٛنہِ آیہِ چھِ کَران پرٛٮ۪تھ کانٛہہ کٲم، تہٕ مگر یہِ خلا ہیٚکہِ پوٗرٕ گٔژھِتھ تہٕ اَسہِ ہیٚکہِ سُہ روحٲنی دُنیا، کیٛازِ بہٕ چھُس اَکہِ چیٖزُک بَڑٕ قٲیِل، یہِ وَنہٕ بہٕ یَتھ، یہِ ہسا تُہٕنٛدِ وساطت، بہٕ چھُس قٲیِل کہِ اگر نہٕ أسۍ پنٛنِس نٔوِس، یُس اَسہِ نوٚو، یہِ ہسا یِم أسۍ بَچہِ چھِ، پَنٕنۍ نٔو پُے، جنریشن، اگر نہٕ اَتھ جنریشنَس أسۍ یہِ وَنو کہِ اَصلی دُنیا چھُ روحٲنی دُنیا، اگر نہٕ وَنوکھ أسۍ یہِ اَصلی دُنیا چھُ تصوفُک دُنیا، یہِ چھُ پوٚز دُنیا، یہِ چھُ پرٛٮ۪کٹِکَل دُنیا، اَتھ منٛز چھُ بقولِ لل وُچھُم شَوَس شکت میٖلِتھ تہٕ واہ۔ بقولِ لل کہِ یُس ہسا، یہِ ہسا چھُ شِو تہٕ یہِ ہسا چھُ، یُس شِو چھُ، یہِ چھُ تھلہِ تھلہِ روزان، یہِ چھُ آفتاب۔ تہٕ بقولِ شیخ العالم، تٔمۍ چھُ ووٚنمُت، خۄداے ڈیوٗٹھُم کس مالہِ کھٹے۔ گۄڈٕ چھُ بَڑٕ مُشکِل وَنُن، مگر تٔمۍ ووٚن، خۄداے ڈیوٗٹھُم کس مالہِ کھٹے، مگر وُچھُم کِتھ کٔنۍ؟ جانَس سۭتۍ چھُم جان سنگاٹھ، مےٚ ہسا چھُ میٲنِس وجوٗدس منٛز وجوٗد بٔسِتھ۔ یِم کٔنۍ مےٚ وُنۍ ووٚن، اللہ نور السماوات والارض، یہِ چھُ وجوٗدس میٲنِس منٛز وجوٗد بٔسِتھ، یہِ چھُ نوٗرس منٛز نوٗر نیشُن۔ لہذا چھُ یہِ رٮ۪وایت اگر زِندٕ روزِ تہٕ اَسہِ پَزِ پننٮ۪ن، یُس نٔو جنریشن، یِمن پَزِ اَسہِ واتناوُن یہِ۔ اَسہِ چھُ فرض، اگر نہٕ واتو، تیٚلہِ گژھِ اَسہِ نۄقصان۔ سُہ نۄقصان ہٮ۪کو نہٕ شاید بحیثیت قوم أسۍ پتہٕ پوٗرٕ کٔرِتھ۔ تہٕ بیٚیہِ چھُ بیٛاکھ اہم کتھ وَنہٕ بہٕ زِ یِتھ کٔنۍ میٲنۍ مٲلۍ، تٔمِس پنٕنۍ مٲلۍ، تٔمِس پنٕنۍ مٲلۍ پنٕنۍ وراثت آپرٲو۔ اکھ گوٚو دُنیٲوی وراثت، یَتھ بِہِتھ چھِ، یہِ چھُ مےٚ زٔمیٖن مٲلۍ سُنٛد۔ بیٛاکھ گوٚو کہِ یۄس اَسہِ روحٲنی وراثت، تِمو آپرٲو اَسہِ روحٲنی وراثت، تِمو آپرٲو اَسہِ روحٲنی وراثت ماجہِ ہٕنٛدِس دۄدَس سۭتۍ۔ کیٛازِ أسۍ ٲسۍ آسان، موج سۄ ٲس دَپان، کُلہِ عالمہٕ کٮ۪ن گُلَن خٲر۔ یہِ چھُ وراثت۔ أسۍ ٲسۍ دَپان، آبَس منٛز مہ سا ترٛٲیِو تُہۍ تھۄکھ کینٛہہ۔ یہِ چھُ مذہب، یہِ چھُ مذہب، مگر یُس اَسہِ پرٛٮ۪کٹِکَل مذہب۔ تہٕ لہذا چھُس بہٕ یَژھان کہِ یِم زَن علی مستان صٲب چھِ، اللہ تعالیٰ دِیِن یِمَن، یِمَن دِیِن گۄڈٕ یہِ اَتھ، یُس یِمو قدم ترٛوومُت چھُ اَتھ روحٲنی دُنیاہَس منٛز، اَتھ شاعرانہٕ دُنیاہَس منٛز، یِمَن کٔرِن اللہ تعالیٰ تہٕ اللہ خۄداوندِ کریٖم سُنٛد رسوٗل، یِمَن کٔرِن عطٲیی، تِژھ عطٲیی اَسہِ سارنٕے سان کہِ یہِ پَکہِ برٛونٛہہ تہٕ یِہُنٛد یُس یہِ روحٲنی دُنیا چھُ، یُس یہِ شٲعرانہٕ دُنیا چھُ، یِم وٲتِن تکمیٖلَس۔ اللہ تعالیٰ بوٗزِن، یِم وٲتِن تکمیٖلَس تہٕ سون کُلہُم یُس روحٲنی دُنیا چھُ تہٕ تَتھ پٮ۪ٹھ روٗزِن رٲضی اَسہِ گۄڈٕ خۄداے، پَتہٕ خۄداے سُنٛد رسوٗل، پَتہٕ یِم اولیاء چھِ اَسہِ، سٲری اولیاء یِم زَن اَسہِ دُنیہٕکۍ چھِ، خاص کر کٔشیٖرِ منٛز حضرت شیخ حضرت علمدارِ کشمیٖر، حضرت محبوب العالم، حضرت شاہ ہمدان، حضرت میٖر محمد ہمدانی، حضرت شاہ سِمنان، یِہُنٛد بہٕ زُر چھُس، تہٕ اَسہِ روٗزِن تِمَے رٲضۍ۔ اللہ تعالیٰ سٲرسٕے قومَس کٔرِن خٲر، تہٕ اَسہِ روٗزِن سٲنۍ جد روز رٲضی، تہٕ اَسہِ روٗزِن سون یُس اَسہِ قوم چھُ، یہِ روٗزِن اَسہِ پٔزۍ کِنۍ خۄداس تہٕ خۄداوندِ کریٖم سٕنٛدِس نقشِ قدمَس پٮ۪ٹھ پَکان۔